از کیٛاہ چھِ یتھ پیٖرِس پٮ۪ٹھ ونان أکِس اکھ متعلق؟ کیٛاہ چھِ ونان؟ کیٛاہ چھِ ونان؟ نار چھِ دِوان، نار۔ اگر نہٕ ہٮ۪س کرو، أکِس اکھ گژھو زالنہٕ خٲطرٕ تیار۔ گژھوا؟ گژھوا؟ زندٕ روزنہٕ خٲطرٕ چھِنہٕ موقعے فراہم کران، صرف لڑٲے، صرف جھگڑٕ، صرف فساد۔ ہتا 1.5 گھنٹس ہا پوٚر مولوین واز۔ ہے 1.5 گھنٹس ہا دیُت مدرسن درس۔ ہے گوس کانٛہہ لفظ اورٕ یورٕ۔ تمہِ پتہٕ کھٲلِو نا پھاسہِ کوٗٹِس، پھاسہِ کوٗٹِس کھٲلِو نا۔ ہے ذلیل کٔرِو نا۔ ہے رسوا کٔرِو نا۔ ہے خجل خار کٔرِو نا۔ نٮ۪بر چھُس نا نیرُن۔ ہے کورِ مول چھُ نا۔ ہے ماجہِ وول چھُ نا۔ ہے تٔمۍ سٕنٛزِ بیٚنہِ چھُ نا نٮ۪بر نیرُن۔ ہے تٔمۍ سٕنٛدِس مٲلِس چھُ نا سوسایٹی منٛز بُتھ دیُن۔ ییٚلہِ تٔمۍ سُنٛد نیٚچوٗ ژٕ داغدار کَرِہن، ییٚلہِ کٲنٛسہِ ہٕنٛز کوٗر ژٕ داغدار کَرِہن، ییٚلہِ کٲنٛسہِ ہُنٛد نیٚچوٗ ژٕ داغدار کَرِہن، مول ہیٚکیٛاہ نٮ۪بر نیٖرِتھ؟ ہیٚکیٛاہ؟ از یُس فیس بُکس پٮ۪ٹھ مسلہٕ چھُ اورٕ یورٕ غلط پھٔہلاونہٕ یِوان، مہ پھٔہلٲیِو۔ اس امت کو اتحاد کی ضرورت کل بھی تھی، آج بھی ہے، آنے والے کل میں بھی ہے۔ مت کسی کے اوپر کیچڑ اچھال، مہ کٔرِو غلط پروپیگنڈا۔ ہم سب ایک تھے، ایک ہیں، ایک رہیں گے انشاءاللہ۔ مسلمانوں کو ایک دوسرے کے خلاف نہ زبان درازی کی اجازت ہے، نہ ایک دوسرے کے خلاف سوء ظن پھیلانے کی اجازت ہے۔ یہاں پہ میں 1 گھنٹہ، 1.5 گھنٹہ خطبہ دوں، ہو سکتا ہے بتقاضۂ بشر میری زبان سے ایسا لفظ نکلے جو اخلاق کے منافی ہو، جو کسی احترام کے منافی ہو۔ It doesn't mean، اس کا مطلب ہرگز یہ نہیں ہے اس لفظ کو آپ نکال کے مسلمانوں کا شیرازہ بکھیر دیں گے۔ اس کا مطلب یہ نہیں ہے، کوئی بھی ہو، سب ہم بھائی تھے، بھائی ہیں اور بھائی رہیں گے۔ مجھے افسوس ہوا جب میں نے 2 دن سے میڈیا پہ وہ کچھ دیکھا جو مسلمانوں کے لیے کسی بھی صورت میں زیبا اور شایاں۔ تُہۍ چھِوا یژھان کٲنٛسہِ نۄقصان واتناوُن؟ سُہ چھا مُسلمان؟ یُس کٲنٛسہِ مُسلمانس یژھِ نۄقصان واتناوُن، سُہ چھا مُسلمان؟ تٔمِس لگیا نٮ۪ماز کُنہِ؟ لگہِ سا؟ مُسلمان کُس گوٚو؟ کٔرِو ناوَن پٮ۪ٹھ بحث، کٔرِو ناوَن پٮ۪ٹھ لڑٲے، سُہ گوٚوا مُسلمان؟ ناوَن پٮ۪ٹھ لڑٲے کرن وول گوٚوا مُسلمان؟ کُس حض؟ أي المسلم أفضل؟ کُس مُسلمان چھُ یُس زن ساروی کھۄتہٕ افضل چھُ؟ کُس؟ اہل حدیث، اہل الحدیث ییٚمِس تُہۍ ونان چھِو، سلفی، شافعی، مالکی، حنبلی، حنفی۔ تی ووٚنکھا تتہِ؟ تی ووٚنکھس؟ تتہِ کیٛاہ ووٚنُکھ؟ من سلم المسلمون۔ یِم حدیث بوزنہٕ پتہٕ تہِ ییٚلہِ نہٕ مُسلمانس ہٮ۪س یی، سُہ کیٛاہ وَنہِ پننِس پانس مُسلمان؟ من سلم المسلمون من لسانه ويده۔ ساروی کھۄتہٕ کھٔسِتھ مُسلمان، ساروی کھۄتہٕ ایٚکسیپٹیبل تہٕ ایپریشیبل مُسلمان، یُس ییٚمہِ سۭتۍ، یہِ کہِ ییٚمہِ سۭتۍ، یَس نٮ۪بر کڑیٛاے ابابکر صدیقن، یہِ کہِ یِتھ پٲٹھۍ کٔڑٕن نٮ۪بر، یُتھ نہٕ بے ادبی گژھِ، مےٚ کٔرۍزیو معاف، میٖڈیا تہِ چھُ، نٮ۪بر کٔڑٕن۔ پتہٕ اوسُس لایان۔ کٔمِس اوس لایان؟ لایان کُس اوسُس؟ ابابکر۔ لگہس اتھ کردارِ مبارکس۔ یار آو سمکھٕنۍ۔ یار اوس نہٕ مےٚ ہیوٗ، یار اوس فاروق اعظم۔ یہِ کیٛاہ چھُکھ کران؟ دوٚپنس، یہِ یتھ چھُس ونان، یتھ ماز۔ دپان چھُس، ہے، ہے کھوٗژۍ ہے رۄبس میٲنِس بارس منٛز۔ اگر ژٕ چھُے ہم ٹھیٖک، یہِ کہِ یہِ 6 فُٹن ہُنٛد، 5 فُٹن ہُنٛد وجوٗد چھُم ٹھیٖک۔ اگر ژےٚ آوُے بِگاڑ، کینٛہہ نَے لگٮ۪م یہِ 60 کِلوٗ ماز، یہِ 6 فُٹ قد لگٮ۪م نہٕ کُنے۔ اگر ژےٚ آوُے، از کیٛاہ چھِ یتھ پیٖرِس پٮ۪ٹھ ونان أکِس اکھ متعلق؟ کیٛاہ چھِ ونان؟ کیٛاہ چھِ ونان؟ نار چھِ دِوان نار۔ اگر نہٕ ہٮ۪س کرو أکِس اکھ، گژھو زالنہٕ خٲطرٕ تیار۔ گژھوا؟ گژھوا؟ زِندٕ روزنہٕ خٲطرٕ چھِنہٕ موقعے فراہم کران، صرف لڑٲے، صرف جھگڑٕ، صرف فساد۔ ہتا 1.5 گھنٹس ہا پوٚر مولوین واز۔ ہے 1.5 گھنٹس ہا دیُت مدرسن درس۔ ہے گوس کانٛہہ لفظ اورٕ یورٕ۔ تمہِ پتہٕ کھٲلِو نا پھاسہِ کوٗٹِس، پھاسہِ کوٗٹِس کھٲلِو نا۔ ہے ذلیل کٔرِو نا۔ ہے رسوا کٔرِو نا۔ ہے خجل خار کٔرِو نا۔ نٮ۪بر چھُس نا نیرُن۔ ہے کورِ مول چھُ نا۔ ہے ماجہِ وول چھُ نا۔ ہے تٔمۍ سٕنٛزِ بیٚنہِ چھُ نا نٮ۪بر نیرُن۔ ہے تٔمۍ سٕنٛدِس مٲلِس چھُ نا سوسایٹی منٛز بُتھ دیُن۔ ییٚلہِ تٔمۍ سُنٛد نیٚچوٗ ژٕ داغدار کَرِہن، ییٚلہِ کٲنٛسہِ ہٕنٛز کوٗر ژٕ داغدار کَرِہن، ییٚلہِ کٲنٛسہِ ہُنٛد نیٚچوٗ ژٕ داغدار کَرِہن، مول ہیٚکیٛاہ نٮ۪بر نیٖرِتھ؟ ہیٚکیٛاہ؟ بنٛد کٔرۍتو یہِ بکواس، بنٛد کٔرۍتو یہِ خجل خٲری۔